تُہۍ کوٗتاہ چھِو درٛامٕتۍ جِناب؟ اَسہِ حظ چھِ ڈیٚلؤری کیس یَتھ پٮ۪ٹھ، اَسہِ حظ چھُ گژھُن خان صٲبُن. اچھا، تۄہہِ چھُنہ گاڑِ ہُنٛد کِہیٖنۍ اِنتِظام ییٚتہِ؟ کِہیٖنۍ حظ جِناب، اَسہِ نہ حظ چھُنہٕ گاڑِ ہُنٛد کِہیٖنۍ تہِ اِنتِظام. اَسہِ حظ چھُ کیش تام، تَتھ چھِ وَنان کیش رازگیٖر، اَسہِ حظ چھُ توٚتام 3 کِلوٗمیٖٹر پَکُن، تَمہِ پَتہٕ حظ چھِ بِہِتھ 2 کِلوٗمیٖٹر تہٕ اَسہِ حظ چھِ زَبردست سختی یورٕ، زَبردست سڑکہِ ہٕنٛز کٔدلَن حظ چھِ زَبردست پرٛابلِم اَسہِ. The residents of Bhujdragan and adjoining village of Khansab area are outraged at the slow pace of construction work of this bridge. The work was started by R&B Department of Kashmir 4 years back. Allah Taala has vajit cha government. Agar government cha government is diwan tenderan pet namani kaam. Yeman chuna ka time ath asan mukarar agar kunjay ka yem project banawan cha athna government ke taraf کٕہٕنۍ یِمَن آسان کانٛہہ لِمِٹ ٹایما یا ڈیڈ لاینا کوٗتاہ تنٛگ گژھِ. اگر 4 ؤری گٔیے تیٚلہِ کیٛاہ فٲیدٕ آو یِمَن یہِ ٹرٛنچا تھاوُن کھٔنِتھ؟ حال حالٕے گٔیے اوترٕ گاو خبر، سُہ چھُ مُشتاق احمد ییٚتی، ییٚتہِ 2-4 چاروٲے حظ گٔیَتھ اوترٕ پٮ۪ٹھٕ یَتھ دۄبَس منٛز، یِم زَن یَتھ منٛز موٗدۍ. سَڑک گٔژھ کٔدٕل گوٚژھ یَتھ سۭتۍ أسۍ بَچو ہا. اگر روٗد لاگہِ اَسہِ بَنہِ نہٕ رِزقہٕ رَس. أسۍ چھِ منٛزٕ باغ بنٛد گٔمٕتۍ، یَپٲرۍ تہِ آڈ یَپٲرۍ تہِ آڈ، نہ کٔدٕل کُنی، نہ کُنی ہیڈ، نہ کُنی سڑک. In the absence of the bridge, the people not only have to cross the river but also have to walk a distance of 5 kilometers to reach their respective village. ییٚلہِ زَن وٕچھو یہِ چھُ ایس ٹی علاقَس اورٕ، اَتہِ چھِ 400 گَرٕ چھِ اَتہِ حظ بَسان یِمَن زَن زیادٕ یَتھ سۭتۍ چھُ، تِمَے 400 نہٕ کینٛہہ، بٔلکہِ چھُ یہِ برٛنواڑ تانٮ۪تھ حظ یہِ علاقہٕ اورٕ یِوان یِمَن یَپٲرۍ. تُہۍ وٕچھِو وٕنکیٚنَس موسِم چھُ گژھان خراب، ییٚتہِ چھُ وٕچھِو تۄہہِ پانہٕ یَتھ پُزِشَن یَتھ نالَس، یُس یہِ شالی گنٛگا یَپٲرۍ وَسان چھُ، اَتھ منٛز گوٚو ڈیمیج. 2 حظ موٗدۍ اَتہِ فرٛسہٕ واڑٕکۍ، 1 موٗد فرٛسہٕ لَبِنۍ، 2-4 کیجوَلٹی گٔے ییٚتہِ نَس. چوٗنٛکہِ أسۍ گٔیے اعلیٰ حُکامَس تانۍ، اَسہِ کَرے تِمَن رِکوٮ۪سٹ یَتھ کٔدلَس کٔرۍتو سا کینٛہہ، وٕنیُک تانۍ تہِ گوٚو نہٕ یَتھ کینٛہہ. أسۍ چھِ عمر صٲبَس أپیٖل کَران، اگر سُہ ڈیلی چھُ وَنان أسۍ چھِ کامہِ اِشوٗ کَران، مگر کٲمہ چھَنہٕ کُنہِ جایہِ، کٲم چھِنہٕ کُنہِ جایہِ. عمر صٲب چھُ وَنان کُرسی پٮ۪ٹھ بِہِو تُہۍ تہِ گَرِ، مگر کٲم نہٕ کُنہِ. آی ایم سجاد رسول رِپوٹِنٛگ فرٛام بڈگام کشمیٖر فار ویٖڈیو والنٹِیٲرٕس.